گوٚبرے، ژٕ چھَکھے ٹھیٖک؟ اہن بابا، بہٕ چھَس ٹھیٖک۔ بہٕ ہاے وَنہٕ ہے ژےٚ سوالا اَکھ۔ وَن بابا۔ ژٕ چھَکھے خۄش یَتھ خانٛدرَس منٛز؟ بابا، یَتھ منٛز ژٕ چھُکھ خۄش، تَتھ منٛز چھَسے بہٕ تہِ خۄش۔ تیٚلہِ لوٚگ سے ؤنِتھ، مےٚ ہاے اوس ژےٚ پٮ۪ٹھ فخر۔ بوٗزتھے؟ ژےٚ تھوٚوُتھ میٲنِس ٹوپہِ عزت۔ بیٚیہِ وَنَے بہٕ پاپو کَتھ، یَتھ اوس ٹاٹھ زٔٹ اَنٕنۍ، وۄنۍ زَن یہِ ہن تِم۔ تیٚلہِ لوٚگ سے ؤنِتھ، مےٚ حظ چھِ پونٛسہٕ جمع کٔرِتھ، وۄنۍ حظ چھِ مِٹھٲے تہِ اَنٕنۍ، بیٚیہِ اَنو یَتھ میٖٹِنٛگ ویٖٹِنٛگ اَصٕل پٲٹھۍ ہے، مےٚ حظ چھِ پَتہ تِم یِن۔ تیٚلہِ گژھو پاپو وۄنۍ بَتہٕ کھٮ۪تھ۔ وَلہٕ کینٛہہ نہ چھُ، لوٚگ سے ؤنِتھ پَرواے۔ اچھا۔ دِیِو حظ چیٚیِو چاے۔ أکیٛاہ آیی موج تہِ۔ بیٚہہ لوٚگ سے یُکُن۔ ہتے گوٚبری چے۔ مےٚ حظ چھُ کورِ ہُنٛد سٮ۪ٹھاہ پھیران۔ بیٚہہ یُکُن۔ تہٕ اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ مےٚ تہِ حظ چھُ، مےٚ چھُ چانہِ کھۄتہٕ زیادٕ پھیران أمِس کورِ ہُنٛد۔ یُتھُے أسۍ نیرِ پَتہٕ کیٛاہ گژھِ مےٚ؟ تہٕ ژٕ وٕچھ میون حال کیٛاہ آسہِ تیٚلہِ تَمہِ ساتہٕ۔ اَلے، ییٚمِس کیٛاہ گوٚو؟ اَلے، ییٚمِس کیٛاہ گوٚو؟ ییٚمِس کیٛاہ گوٚو؟ اَلے۔ ہے، ترٛیش والو تُہۍ۔ ییٚمِس گوٚو خبر کیٛاہ، ترٛیش دام أنۍتو۔ ترٛیش دام أنۍتو۔ ہے، ترٛیش أنِو۔ ییٚمِس کیٛاہ گوٚو؟ ترٛیش دام، ترٛیش دام۔ آ، یہِ کیٛاہ حظ گوٚو؟ ہے، گٲڑۍ أنِو حظ، گٲڑۍ أنِو۔ وَلہٕ گٲڑۍ، وَلہٕ گٲڑۍ۔ ہے، جلدی کر۔ ہے، ییٚمِس کیٛاہ رَب؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اہن حظ، اَصٕل۔ یَنہٕ پٮ۪ٹھ یہِ جنت گارٮ۪ن درٛایہِ، سورُے چھُم باسان دَزان۔ ہے، یہِ چھُ خۄداے سُنٛد کَرُن، وۄنۍ کیٛاہ کَرو؟ اہن سا، یہِ چھِ خۄداے سٕنٛزٕے آزمٲیش آسان۔ خوشی پٮ۪ٹھٕے پیوٚو تاوَن۔ ہے، ژٕ وۄنۍ یِہوٚے لاگان سونٛچ، تیٚلہِ مارَکھ پَتہٕ ژٕ تہِ۔ أمِس کورِ وجہ سۭتۍ گژھِ یہِ پَتہٕ۔ وٕچھ، اگر ژےٚ وۄنۍ پَنٕنۍ کوٗر وٕچھ ژےٚ یَتھ دِلَس منٛز، وٕچھی نا؟ وٕچھ ژےٚ اُداس مِثال کے طور، تٔمِس کیٛاہ گژھِ أنٛدٕرۍ کِنۍ؟ وَلہٕ حظ، ژھٕنو أسۍ سٲرسٕے بَلاے، وۄنۍ گٔژھۍ زِ ہور۔ تِمَن دٔپۍ زِ وۄنۍ رُکِو رٮ۪تھ ڈۄڈ رٮ۪تھ تام۔ بہٕ وَنَکھ پانَے۔ وۄنۍ ؤنۍ زٮ۪کھ تہٕ بہٕ وَنَکھ تِمَن آسہِ پانَے۔ السلام علیکم۔ تاپَر اَتہِ لٔگِتھ ییٚتہِ۔ پھِر گۄڈٕ أمِس گُلزار اَنکَلَس چاے۔ گوٚبرا، بیٚہہ ہا پَننہِ۔ رَٹھ حظ، چیٚیِو حظ چاے تہِ۔ ہاے خۄدایا۔ گوٚبرا، نیر کَتہِ ژٕ؟ چون باب تہٕ بہٕ کَرو کَتھ، نیر تَتہِ۔ بابا، اگر بیٚیہِ چَکھ چاے، یہِ چھے آسان۔ أسۍ ہے چَمو نہٕ۔ یہِ چھے میون نصیحت، أمِس ہیٚزِ نہٕ زانٛہہ وَلُن۔ اَہَن، موٗجوٗب حظ چھُس یوٗتاہ تاب کٔرِتھ۔ وٕچھ، بہٕ چھَسے وَنان، اَمہِ نَتہٕ آسہِ ہا پَنُن پان خبر کر ژھُنمُت گاڑِ تَل۔ بہٕ چھَسے وَنان، اَمہِ موٗجوٗب أمِس گوٚوُس وۄنۍ دِلَس کینٛہہ، وٕنہِ چھُ لۄکٹُے، بٔڑ ما چھِ وٕنہِ زیادٕ۔ اَہَن سا، اَکہِ قٕسمہٕ چھُ شُرُے۔ اَمے موٗجوٗب چھُنہٕ أمِس تہِ ہیٚکہِ نہٕ وَدُن بیترِ کینٛہہ، اگر أمِس تہِ گوٚو وۄنۍ کینٛہہ تہٕ۔ مگر ہورٕ حظ گٔے ژٕ ضروٗری۔ بہٕ گژھٕ وُنۍ۔ خبر پَے آسہِ کیٛاہ نہ آسہِ کیٛاہ۔ تِم آیے یور۔ مےٚ نہ سا چھِ پَیی، ہاں۔ بہٕ چھُس تَمے ساتہٕ پیوٚمُت، وَللہ اگرے پَے چھَم۔ بہٕ گژھٕ وۄنۍ توٗرۍ۔ آ، چوٚم، وَلہٕ سا دُیہِ چایہِ دام۔ گوٚبُر، وَلہٕ تَر اَپٲرۍ۔ نیر سا گُلزار احمد، ژےٚ یی زِ میٛٲنۍ کٲم کٔرِتھ۔ بہٕ یِمے تورے، ہاں؟ نیر حظ ژٕ۔ ہاے خۄدایہِ، کُس تاوَن ژھُنتھم یَتھ بُجرَس منٛز وۄنۍ۔ مےٚ دوٚپ وۄنۍ کَر آرام، مگر آرام تہِ تھوٚم نہٕ کانٛہہ۔ میٛانہِ خۄدایا، یہِ چھِ چٲنی خوشی۔ وَلہٕ اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ یَپٲرۍ پَرَکھ بانٛگ، نٮ۪مازِ سجدٕ تہِ دِمو۔ اورٕ تہِ آو وۄنۍ تھٔجِتھ پھٕٹِتھ چیٖز تہِ أنۍ۔ گاڑِ وول کوٚرتھا نا ژےٚ کٲم؟ گاڑِ وولے کوٚر، بیٚیہِ وَنَے بہٕ کَتھ اَکھ۔ السلام علیکم۔ ہیلو۔ السلام علیکم گُلزار احمد، کیٛاہ سا ٹھیٖک چھُو؟ بس حظ ٹھیٖک۔ نیرو حظ تیٚلہِ، اَسہِ ہسا گٲڑۍ وٲڑۍ چیٖز۔ تَتہِ کیٛاہ چھُکھ وَنان؟ تُہُنٛد ہَے کیٛاہ گوٚو؟ کیٛاہ حظ؟ تۄہہِ چھُو نا بٮ۪مار؟ ہے، ژےٚ کیٛاہ حظ گوٚوُ؟ ژےٚ موج، تُہۍ گٔیوٕ نا تور، تُہُنٛد ہَے کیٛاہ گوٚو؟ ہے، اللہ تعالیٰ ہَس نا ہے، پَیی۔ کَر حظ؟ آز تٔمِس سۭتۍ دوٚپ۔ ہے، فون تُہۍ کٔرۍ زِ ہا۔ ہے، تُہۍ تَپٲرۍ کَرے فون، گامَن ہُہ تُہۍ ہُہ تۄہہِ ووٚن، تُہُنٛد ہَے کیٛاہ گوٚو؟ ہے، پَیی نہ حظ۔ ہے، پَیی نہ حظ۔ ٲخٕر کیٛاہ سوٗنٛچ سون أنٛدرٕ کِنۍ دَپہِ۔ أسۍ حظ ٲسۍ چیٖز نہ حظ، ویٖز أسۍ حظ اَنہِ کَرو حظ۔ وۄنۍ کٲم، وۄنۍ کٔرِو تُہۍ کٲم، تِمَن دٔپۍزیو۔ تِمو دوٚپُکھ یِمَن دَپُن، رٮ۪تھ زٕ رٮ۪تھ کٔرِو صبر۔ اَہَن حظ، تی حظ کَرو، مگر أسۍ حظ گژھو وۄنۍ، أسۍ دِمو تۄہہِ وۄنۍ نظر۔ تُہۍ، أسۍ ترٛاوناو یہِ حظ توٗرۍ، دِمو تۄہہِ نظرا وظرا۔ اَہَن حظ۔ تُہۍ غلط گژھو۔ ٲخٕر کیٛاہ سونٛچان تِم؟ اَسہِ نہ حظ ٲس پَیی۔ اَسہِ حظ یہِ گاڑِ چھِ چیٖز ویٖز بٔرِتھ، مےٚ دوٚپ أسۍ نیرو۔ چیٖز تھٲیِو تَتھ منٛز تُلِتھ۔ تٔمِس کیٛاہ حظ گوٚو تٔمِس؟ تٔمِس گوٚو ہارٹ اَٹیک۔ بہٕ اوسُس پَکان تِہُنٛدُے کُن، تِمن ہیٚژے مےٚ وَنُن، وۄنۍ یِنو پَگاہ یِنو پٔژھِلۍ ؤژھِلۍ یِنو وۄنۍ پَگاہ یِنہٕ تِم ترٛاوِ نہٕ وۄنۍ پیٛالَس ویٛالَس۔ بہٕ ژاوُس تور۔ تٔمِس گوٚو تیُتھُے ہارٹ اَٹیک۔ خانٛدارَس پھِرٕن چاے، کورِ پھِرٕن چاے تہٕ أتھۍ گوٚوُس ہارٹ اَٹیک۔ بہٕ وَنَے برونٛٹھ کَنہِ، بہٕ چھُس نہٕ کھوژان کٲنٛسہِ۔ تِکیٛازِ بہٕ چھُس خۄجگی چھِنہٕ یور روزان۔ ییٚتہِ کیٛاہ حظ، ییٚتہِ کیٛاہ چھُ نیُن؟ اگر ژےٚ کٲم آسی کٔرمٕژ، ژےٚ چھِی نا یَپٲرۍ کینٛہہ ہمساے، ییٚلہِ یِم وٲتۍ، ژٕ کیٛازِ ووتُکھ نہٕ؟ یِمو تہِ نَے ووٚنُے نہٕ۔ اَسہِ نہ سا ووٚن نہٕ کٲنٛسے۔ سٲری چھِ وَنان تِمَن، دَپان، تۄہہِ کورِ کوٚروٕ خانٛدر، تِمَے ؤنِو وَلہٕ۔ ژٕ وٕچھ، وۄنۍ چھِ سونٛچہِ لایق کَتھ۔ اَہَن حظ، رِشتہٕ چھِ وۄنۍ تور وۄنۍ کَر کٲم؟ مےٚ حظ گٔے، مےٚ حظ گٔے۔ پانہٕ کیٛازِ گٔیوٕ نہٕ تیٚلہِ؟ تِمو نہ حظ ووٚنُے، تٔمۍ دوٚپ، مےٚ چھُ گژھُن یوٚتَن تام۔ تٔمۍ کَتہِ ووٚن، اَسہِ کوٚت چھُ گژھُن؟ ہے، کیٛاہ چھُکھ وَنان، بے عقل کَتھ ژٕ تہِ۔ ہے، تِمو نہ سا ووٚنُے نہٕ۔ کیٛاہ حظ، تٔمۍ ہے ووٚن، دوٚپُن۔ ژٕ کَر کٲم، ژٕ تہِ کھَس گاڑِ، ژٕ تہِ کھَس گاڑِ، بہٕ تہِ کھَس گاڑِ۔ ہو، گوٚبرا، تیٚلہِ کر کٲم، ہو، نیر گژھ ژٕ وال تِم چیٖز زٕ ژور، بیٚیہِ چھِ تَتٮ۪ن ہُہ، سُہ بیٛاکھ اَکھ۔ نیر، تٔمِس دَپ چیٖز وال بۄن، نیر۔ وال ژٕ چیٖز بۄن تہٕ پَتہٕ کٔرۍزِ آلو۔ بوز میٛٲنۍ کَتھ، میٛٲنۍ کَتھ بوز دھیان سان۔ ژٕ وٕنکٮ۪س خۄجَس، ژٕ کیٛاہ والَکھ تور سُہ؟ تور کیٛاہ حظ؟ صرف والَکھ نیکی، والکھا؟ پوٚز ؤنۍ زِ۔ تور چھِ والٕنۍ نیکی یوت، بیٚیہِ بُرٲیی کیٛاہ کیٛاہ آسہِ کوٚرمُت دُنیاہَس منٛز۔ اگر تٔمِس گوٚو سُہ فاتحہ آسہِ، فاتحہ چھا پوٚرمُت تٔمِس ژےٚ؟ کَتہِ حظ کِہیٖنۍ حظ۔ ییٚلہِ نہ حظ کٲنٛسہِ ووٚنُے، أسۍ کَپٲرۍ گژھو؟ سُہ کَتہِ وَنہِ ژےٚ؟ تِمَن ہے گَرِ موتَمَس یی ژٕ یور وَنہِ، مےٚ گوٚو گَرِ یِتھ کٔنۍ ژٕ۔ ہے، توتہِ وَنہِ ہا نہ حظ یہِ زَنانٕے نہٕ۔ أمۍ تہِ ووٚنُے نہٕ، أمۍ تہِ ووٚن أمِس گوٚبرِس، دوٚپنَس، مےٚ چھُے گژھُن یوٚتَن تام۔ یہِ کَتھ گٔے خۄد غرضی؟ میٛٲنۍ زَنان گٔے نا تور۔ تٔمۍ ووٚن نا گۄڈٕ، مےٚ دوٚپُن، بہٕ گژھٕ، تٔمِس ووٚن مےٚ یورٕ۔ اَدٕ حظ، بَس حظ، تیٚلہِ حظ نیرو۔ پَکھ بَر گاڑِ چیٖز ژٕ پَکھ۔ گیٹَس گوٚو ٹھَس، کُس تامَتھ آو۔ ؤلِو، ؤلِو، ژٕ۔ السلام علیکم۔ السلام علیکم۔ ہے، بِہِو حظ، بِہِو حظ، مہ حظ دِیِو تکلیٖف۔ السلام علیکم۔ وعلیکم السلام۔ چھِو حظ ٹھیٖک؟ اَہَن حظ، اَصٕل پٲٹھۍ۔ ہے، نہ حظ، بیٚہہ حظ۔ ہے، بیٚہہ حظ، بیٚہہ حظ، بیٚہہ حظ، پانَس ہے۔ بِہِو حظ، بہٕ تھاوٕ سُہ بٔتھِس پٮ۪ٹھ۔ چھِو حظ بیٚیہِ ٲسِو تُہۍ باقٕے ٹھیٖک؟ اَہَن حظ، اَصٕل پٲٹھۍ۔ ہے، اوکُن مہ ہسا چھُنہٕ اورٕ زیادٕ چھُنہٕ پٮ۪وان پَتہٕ اوکُن گژھُن کینٛہہ، کیٛازِکہِ تۄہہِ ہسا چھُ مۄکلیومُت یَوٕ کُنُے کوٗر چھو تۄہہِ۔ اگر تُہۍ تٔمِس تہِ لٲگِو یی کَرُن، سۄ کَتہِ بَچہِ پَتہٕ؟ سۄ وَنہِ پَتہٕ یی گوٚبُر کَر ژھۄپہٕ، أمِس چھُ ژوٚٹ چھُ پانَے۔ ہَتہٕ۔ تۄہہِ حظ ختم چھُ گوٚمُت یَوٕ پٮ۪ٹھ۔ تی وَنیو مےٚ تہِ، یہِ چھُنہٕ ماننٕے۔ وۄنۍ ہیٚزِ نہٕ أمِس گوٚبرٕ بَچَس یہِ وَدُن کینٛہہ، سۄے مۄکلہِ نہ۔ وۄنۍ حظ چھُس برداشت کران اللہ تعالیٰ ہَس پٮ۪ٹھ۔ وۄنۍ حظ کٔرِو برداشت تام۔ ییٚمۍ حظ، ییٚمِس اَسہِ سوزیومو شیٚش، سۄ بوزیوا؟ اَہَن حظ، بوٗز حظ، بوٗز۔ وۄنۍ رُکزیو رٮ۪تھ ڈۄڈ رٮ۪تھ، اگرے غلطی آسہِ، معافی گژھِ کَرُن۔ نہ حظ، کینٛہہ نہ حظ پَرواے۔ ہے، یہِ کۄس غلطی چھِ خۄداے سُنٛد کَرُن، اَتھ منٛز کۄس غلطی آز چھِ؟ خۄداے سُنٛد بُلاو آسان، ییٚمِس آز بُلاو چھُ یِوان، سُہ حظ چھُ۔ وَلہٕ حظ، چاے چیٚیِو، بہٕ بَناو پانَے۔ نہ حظ، نہ حظ، نہ حظ۔ چاے حظ چیٚیہِ اَسہِ، اَسہِ گٔے گَرے چاے۔ یِہوٚے حظ۔ اَسہِ حظ ٲسۍ گاڑِ واڑِ چیٖز بٔنِتھ، اَسہِ تہِ مہ ووٚن کٲنٛسے یِمَن چھُ گُزریومُت یِتھ کٔنۍ۔ وَلہٕ حظ وۄنۍ، وۄنۍ چھُ۔ مےٚ دوٚپُکھ تَتی، دوٚپُکھ تۄہہِ چھو خۄد غرضی۔ نہ حظ، یِمَن نہ حظ چھِ، یِمَن نہ حظ چھِ غلطی۔ اَسہِ نہ حظ ٲس نہٕ پَیی۔ یہِ حظ دیٖزیو معٲفی اگر حظ۔ کینٛہہ نہ حظ چھِ، ہے، اَتھ منٛز کیٛاہ حظ چھِ غلطی؟ وۄنۍ حظ اوسُس وَنان أمۍ سٕے گوٚبرَس، دوٚپمَس ییٚتہِ چھُنہٕ کِہیٖنۍ نہٕ۔ بیٚیہِ حظ اوس وَنان یہِ تہِ گُلزار احمد، دوٚپُن ییٚتہِ چھِ صرف یِہوٚے نیکی تہٕ بُرٲیی، کیٛاہ آسہِ دُنیاہَس منٛز کوٚرمُت۔ وۄنۍ حظ پرٛٲرۍزیو اِنشاء اللہ۔ کَم نیکی۔ اِنشاء اللہ حظ پرٛارو رٮ۪تھ ڈۄڈ رٮ۪تھ، یعنی ییٖتِس کالَس تُہۍ ؤنِو تیٖتِس کالَس حظ پرٛارو۔ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ ہے، کَر حظ ژھۄپہٕ۔ ہے، کَر حظ ژھۄپہٕ، وۄنۍ ما حظ، وۄنۍ یِن حظ وۄنۍ کورِ بَچہِ، بہٕ سُہ حظ چھِ وۄنۍ پانہٕ تہِ وَدُن۔ آے، سُہ ہسا آے کورِ بَچہِ، کٔرِو حظ ژھۄپہٕ۔ ژھۄپہٕ حظ، ژھۄپہٕ حظ، ژھۄپہٕ حظ، کٔرِو حظ وۄنۍ ژھۄپہٕ۔ وۄنۍ حظ باسہِ تٔمِس تہِ حظ باسہِ وۄنۍ کینٛہہ۔ یہِ نہ، یہِ نہ چیٚیہِ چاے، نیر، ژٕ نیر، بیٚہہ أنٛدرٕ کَنہِ، نیر۔ بہٕ چیٚیہِ یہِ چاے، نیر۔ وۄنۍ أمۍ دوٚپ، یِم چیٚن چاے، مےٚ دوٚپُس، یِم چیٚن وۄنۍ کینٛہہ۔ وۄنۍ حظ رُکِو رٮ۪تھ زٕ۔ ہے، کیٛاہ حظ رُکو رٮ۪تھ؟ یہِ حظ چھِ مےٚ پَنٕنۍ کوٗر۔ اگر حظ ییٚتہِ بیٚہہِ نا وۄنۍ، یُس حظ یی، سُہ حظ یی وَدُن۔ یہِ حظ گژھِ بِچٲر ختم۔ وۄنۍ حظ پرٛارو یہِ ہفتہٕ، وۄنۍ حظ کَرو ژٔنٛدٕروارِ ژٔنٛدٕروارِ۔ گوٚو اَصٕل ڈیٹ۔ اَہَن حظ، ژٔنٛدٕروارِ۔ ہے، خۄجا، وَنَے کَتھ اَکھ۔ مےٚ چھے گَرِ مجبوٗری، کیٛاہ چھے؟ مےٚ ترٛٲیِو رۄپیَس 40,000۔ کامہِ ہِنٛز، کیٛازِ مےٚ چھِ مجبوٗری، وۄنۍ چھُ گَرَس منٛز۔ یَوَے 10,000 ترٛٲیِو۔ 35,000 دار۔ یَپٲرۍ حظ۔ 35,000 دار۔ وۄنۍ حظ کٔرۍزیو تُہۍ أتھی کَتھ نا، پٮ۪ٹھ یِمو پَتہٕ پٮ۪ٹھ، ہے، یِمَن چھُنہٕ اِنصاف۔ وۄنۍ حظ کٔرۍزیو أتھی وَنان، نَیہِ ژٔنٛدٕروارِ حظ روٗزِو ریڈی۔ بَس کیٛاہ نہ حظ پَرواے۔ تُل سا گوٚبُر۔ ہیٚزیو نہٕ گامَن کانٛہہ۔ بہٕ حظ چھُسے وَنان ییٚتٮ۪ن برونٛٹھ کَنہِ۔ سُہ چھُنہٕ پیوٗنٛت تَتہِ یِن تور تَتہِ۔ اَہَن حظ۔